پنٕنۍ زٮ۪و، پنٕنۍ کتھ وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن میانہِ طرفہٕ لولہٕ بوٚرُت تہٕ مایہِ بوٚرُت سلام۔ ناظرین محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پٔتمِس لیکچرس منٛز کرے اسہِ مضموٗن نویسی پٮ۪ٹھ کتھ زِ کِتھ پٲٹھۍ چھُ مضموٗن یِوان لیکھنہٕ، تہٕ أزکِس لیکچرس منٛز کرو أسۍ خطوٗط نگٲری پٮ۪ٹھ کتھ۔ واریاہو یِم زن سٲنۍ یتھ چینلہِ لول برن وٲلۍ لوٗکھ چھِ، تِمو اوس ووٚنمُت زِ خطوٗط نگٲری پٮ۪ٹھ، یعنی یُس زن لیٹر رایٹنگ چھِ، تتھ پٮ۪ٹھ تہِ بنٲیِو حظ اکھ لیکچر۔ تہٕ تُہنٛزِ فرمٲیشہِ پٮ۪ٹھ بنوو اسہِ آز یہِ لیکچر۔ وۄمید چھِ تۄہہِ کھسہِ ٹارِ تہٕ یہِ واتنٲیِو باقین تام۔ سۭتۍ بٔرِو یتھ چینلہِ لول سبسکرائب کٔرِتھ۔ تہٕ ؤلِو کرو أزیُک لیکچر شروٗع۔ أزیُک سون موضوٗع چھُ خطوٗط نگٲری۔ خطوٗط نگٲری ہٕنٛز ییٚمہِ ساتہٕ أسۍ کتھ چھِ کران، اتھ چھِ أسۍ انگریزی پٲٹھۍ لیٹر رایٹنگ ونان، خطوٗط نویسی تہِ ہٮ۪کوس ؤنِتھ۔ تہٕ یہِ خطوٗط نویسی چھِ کیٛاہ؟ عام طور پر چھِ أسۍ وٕچھان زِ برٛونٛہمِس زمانس منٛز اَمیُک چیلنج آو زیادٕ۔ لُکھ ٲسۍ اکھ أکۍ سٕنٛدۍ حالات زاننہٕ موٗجوٗب یا پنٕنۍ حالات وننہٕ موٗجوٗب اکھ أکِس چِٹھۍ لیکھان۔ تہٕ یہِ دستوٗر اوس واریاہس کالس۔ پتہٕ آو الیکٹرانک میڈیا، أمۍ کوٚر امِچ اہمیت کم پاسہِ، تِکیازِ وٕنکیٚنن چھِ ای میل یا سوشل میڈیا ذٔریعہٕ اکھ أکِس سۭتۍ کتھ باتھ کران، تہٕ یتھ یُس زن خطوٗط نگٲری چھِ، امیُک چیلنج آو، روٗد نہٕ پتہٕ کینٛہہ۔ تہٕ مگر ییٚمہِ ساتہٕ أسۍ ادبی لحاظ کتھ چھِ کران، أسۍ چھِ وٕچھان زِ خط و کتابت چھِ اکھ اہم صنف ماننہٕ یِوان۔ تہٕ خطوٗطو ذٔریعہٕ چھِ أسۍ اکھ أکِس بیٚکہِ سٕنٛدۍ حالات تہٕ تٔمۍ سٕنٛز خیر و عافیت سۭتۍ وٲقف گژھان۔ تہٕ خطوٗط نگٲری ہٕنٛز ییٚمہِ ساتہٕ أسۍ کتھ کرو، اگر أسۍ فن لحاظ کتھ کرو، یہِ فن چھُ کیٛاہ اصل خطوٗط نگٲری ہُنٛد، تیٚلہِ چھِ أسۍ یاد تھاوُن زِ ییٚمہِ ساتہٕ تہِ أسۍ کٲنٛسہِ چِٹھۍ لیکھان چھِ، ییٚمہِ ساتہٕ تہِ أسۍ کٲنٛسہِ لیٹر لیکھان چھِ، اَمہِ خٲطرٕ چھُنہٕ کانٛہہ طے شُدہ اصوٗل آمُت مُقرر کرنہٕ کینٛہہ۔ کانٛہہ کَمہِ آیہِ لیکھِ کٲنٛسہِ لیٹر، یہِ چھُ تٔمِس پانَس تام۔ مگر وۄنۍ ییٚمہِ ساتہٕ أسۍ نِصابہٕ مُطٲبِق کَتھ کَرو، یعنی یُس زَن سون کیریکولم چھُ، یُس زَن سون سیلیبس چھُ، تَمہِ حِسابہٕ ییٚلہِ کَتھ کَرو، تیٚلہِ چھِ ترٛےٚ قٕسٕم ماننہٕ یِوان لیٹرِ ہٕنٛدۍ۔ گۄڈٕنیُک یُس زَن قٕسٕم چھُ، سُہ چھُ ذٲتی خطوٗط۔ ذٲتی خطوٗط، ذٲتی لفظہٕ سۭتۍ یُس یِوان چھُ ذاتٕچ کَتھ، یعنی پرسنل لیٹرز، یا وَنوس بیٚین لفظن منٛز انفارمل لیٹرز تہِ۔ دوٚیِم چھِ تجارتی خطوٗط، یعنی یِم چھِ بزنس لیٹرز، یِم کاربار لحاظ ییٚمہِ ساتہٕ أسۍ کَتھ چھِ کران۔ ترٛیٚیِم چھِ دفتری خطوٗط۔ دفتری خطوٗط، یَتھ زَن انگریزی پٲٹھۍ فارمل لیٹرز چھِ وَنان، تہٕ أسۍ چھِس وَنان دفتری خطوٗط کٲشِر پٲٹھۍ یا اردوٗ پٲٹھۍ۔ اَمہِ پَتہٕ چھِ بیٛاکھ چیٖز تۄہہِ تھاوُن یاد زِ یُس زَن یہِ لیٹرُک یہِ سلسلہٕ چھُ، اَتھ کَرو تھوڑا بہت وضاحت، چھِ کیٛاہ یِم دراصل۔ گۄڈٕنٮ۪تھ کَرو أسۍ کَتھ ذٲتی خطوٗطن ہٕنٛز۔ ذٲتی خطوٗط گٔے ذاتٕچ کَتھ چھِ اَتہِ دِوان، یعنی یِم چِٹھۍ أسۍ پنٕنٮ۪ن رِشتہٕ دارن، یارن دوستن، ہمساین، عام لوٗکن سۭتۍ مِلن والٮ۪ن سۭتۍ ذٲتی کَتھ باتھ چِٹھِ منٛز لیکھو، تِمن چِٹھٮ۪ن چھِ أسۍ ذٲتی خطوٗط وَنان۔ یعنی کَتھ چھِ ٹاکارٕ زِ ییٚمہِ ساتہٕ أسۍ کٲنٛسہِ پنٕنِس رِشتہٕ دارس، پنٕنِس یارٕ دوستس، پنٕنِس ہمسایس یا تِمن لوٗکن یِمن سۭتۍ أسۍ عام مِلان چھِ، یِمن سۭتۍ أسۍ کَتھ باتھ کران چھِ، ذٲتی کَتھٕ کران چھِ، تِمن ییٚلہِ أسۍ چِٹھۍ لیکھو، تَتھ چھِ أسۍ وَنان ذٲتی چِٹھۍ یا ذٲتی خط۔ تہٕ دوٚیِم قٕسم یُس زَن اَمیُک یِوان چھُ ماننہٕ، تَتھ چھِ أسۍ وَنان تجٲرتی خط۔ یہِ تجارتی خط کیٛاہ گوٚو؟ تجارتی خط گوٚو یَتھ منٛز کاروبارٕچ کَتھ آسہِ، یَتھ منٛز لین دینٕچ کَتھ آسہِ، یَتھ منٛز تجارتٕچ صوٗرت حال بیان آسہِ آمٕژ کرنہٕ، زِ اَتھ منٛز چھا تجارتَس منٛز چھا ترقی ہٕنٛز کَتھ آمٕژ کرنہٕ، تجارتَس منٛز چھا نفع و نۄقصانٕچ کَتھ کرنہٕ۔ ہرگاہ کُنہِ چِٹھِ منٛز لیکھنہٕ یِیہِ تجارتَس مُتعلِق، تہٕ تَتھ چِٹھِ چھِ أسۍ وَنان تجارتی خط یا تجارتی چِٹھۍ۔ ترٛیٚیِم قٕسم ییٚمہِ ساتہٕ أسۍ کَتھ کَرو، ترٛیٚیِم قٕسم یُس زَن چھُ، یہِ چھُ دفتری خطوٗط۔ دفتری خطوٗط گوٚو کانٛہہ تہِ خط یُس کُنہِ سرکٲرۍ یا غٲر سرکٲرۍ دفترس لیکھنہٕ یِیہِ۔ عام طور پر چھِ اَسہِ مُختٔلِف شِکایتہٕ چھِ آسان کُنہِ دفترس مُتعلِق اَسہِ، یا کانٛہہ حُکُم چھُ آسان آمُت کرنہٕ، تَتھ چھِ تکمیٖل کران، یا کانٛہہ حُکُم چھُ آسان کرُن، کینٛہہ مُختٔلِف چیٖز یُس زَن اَسہِ دفترس سۭتۍ چھِ آسان، چاہے سُہ سرکٲرۍ ٲسۍتن، سُہ ٲسۍتن پرٛایویٹ سیکٹر یا سُہ ٲسۍتن گورمٮ۪نٛٹ سیکٹر۔ ییٚمہِ ساتہٕ أسۍ تِمن لیٹر چھِ لیکھان، تَتھ چھِ أسۍ وَنان دفتری خطوٗط۔ تہٕ یِمن دفتری خطوٗطن چھِ أسۍ انگریزی پٲٹھۍ فارمل لیٹرز تہِ وَنان۔ تہٕ اَتھ منٛز چھِ عام طور پر أسۍ وٕچھان، ایجوکیشن سیکٹرس منٛز چھِ أسۍ وٕچھان، سکوٗلن چھِ یِوان لیکھنہٕ، پرنسپلس چھِ یِوان لیکھنہٕ۔ یِتھَے پٲٹھۍ چھِ أسۍ وٕچھان، CEO وَس چھِ یِوان ایجوکیشنس منٛز لیکھنہٕ، پُلیٖس ڈپارٹمنٹس، سٹیشن ہاوُس آفسرس چھِ یِوان لیکھنہٕ، یا یِتھَے پٲٹھۍ چھِ ڈِوِجنل کٔمِشنرس یِوان لیکھنہٕ۔ یِم چھِ مُختٔلِف دفاتر یِم آسان، یُس تَمیُک زیُٹھ چھُ آسان، أسۍ چھِ تٔمِس ایڈریس کران، یا کٲنٛسہِ تہِ یُس أمِس نفرس سۭتۍ اَسہِ کٲم آسہِ۔ گوٚو، یِم گٔے دفتری خطوٗط۔ ژھٹن لفظن منٛز تھاوو یاد، ترٛےٚ قٕسم چھِ اَتھ۔ اکھ گوٚو ذٲتی خطوٗط، یُس زَن پرسنل لیٹر چھِ آسان، بیٛاکھ گوٚو تجارتی خطوٗط، یُس زَن بزنس لیٹر چھِ آسان، ترٛیٚیِم گوٚو دفتری خطوٗط، یُس زَن فارمل لیٹر آسان چھِ، ییٚمہِ ساتہٕ أسۍ دفترس کُن لیکھو۔ یِم گٔے اَمِکۍ ترٛےٚ قٕسم۔ اُمید چھِ تۄہہِ آسہِ سمجھ آمُت۔ اَمہِ پتہٕ پکو أسۍ برونٛہہ کُن۔ وۄنۍ ییٚمہِ ساتہٕ أسۍ وٕچھو زِ ییٚمہِ ساتہٕ أسۍ لیٹر لیکھان چھِ، خط یُس زَن لیکھن وول چھُ آسان، تٔمِس کیٛاہ چھِ وَنان؟ تٔمِس چھِ وَنان کٲتِب یا مکتوٗب تہِ وَنوس۔ تہٕ یُس زَن وۄنۍ لیٹر پَران چھُ، یُس زَن یہِ چِٹھۍ پَران چھُ، أمِس چھِ وَنان مُخٲطِب أسۍ یا مکتوٗب الیہ چھِ وَنان أمِس، ییٚمِس أسۍ لیٹر لیکھان چھِ، یُس پَران چھُ۔ تہٕ ییٚمہِ ساتہٕ أسۍ موٗجوٗدٕ زمانَس منٛز کَتھ کَرو، یُس زَن خطوٗط نویٖسی چھِ، ادبہٕ لحاظ چھِ اَمہِ خٲطرٕ کانٛہہ اصوٗل طے کینٛہہ۔ مگر کینٛہَن کَتھَن ہُنٛد چھُ اَسہِ دھیان پٮ۪وان تھاوُن، کینٛہَن کَتھَن ہُنٛد چھُ ظۄن اَسہِ ضروٗری تھاوُن زِ ییٚمہِ ساتہٕ أسۍ چِٹھۍ لیکھو زِ اَمیُک حِصہٕ کیٛاہ سا چھُ، یہِ کِتھ پٲٹھۍ کَرو أسۍ تقسیٖم۔ عام طور پٮ۪ٹھ چھِ چِٹھۍ یِوان شٮ۪ن حِصَن منٛز تقسیٖم کرنہٕ۔ ویٹھۍ پوٗٹھۍ پٲٹھۍ چھِ عام ژورَن ہٕنٛز کَتھ کران لُکھ، مگر اگر أسۍ وٕچھو، یِم چھِ شےٚ قٕسٕم۔ یِم شےٚ قٕسٕم کیٛاہ چھِ، یِمَن پٮ۪ٹھ کَرٕ بہٕ کَتھ۔ گۄڈٕنیُک چھِ أسۍ وٕچھان، گۄڈٕنیُک گوٚو کٲتِب سُنٛد ناو، پتہ تہٕ تٲریٖخ۔ ییٚمہِ ساتہٕ أسۍ کانٛہہ لیٹر لیکھان چھِ، خاص طور پر ییٚمہِ ساتہٕ بہٕ پٔرسنل لیٹرن ہٕنٛز کَتھ کَرٕ، فار ایگزامپل، مےٚ چھِ لیکھٕنۍ پننِس دوستَس لیٹر یا مےٚ چھِ کٲنٛسہِ رِشتہٕ دارَس لیکھٕنۍ۔ گۄڈٕنٮ۪تھ چھِ أسۍ وٕچھان، أسۍ چھِ گۄڈٕنٮ۪تھ دِوان پَنُن زِ بہٕ کَمہِ پتہ پٮ۪ٹھ سا چھُس لیکھان۔ گۄڈٕنٮ۪تھ چھِ ہیٚرِ کَنہِ لیکھان پَنُن پتہ۔ بہرحال، برٛونٛہمِس لیکچر، برٛونٛہہ کُن یُس زَن بہٕ لیکچر بَناو، تَتھ منٛز ہاوٕ بہٕ اَمِکۍ سیمپل تہِ، کِتھ پٲٹھۍ چھِ بَنان۔ مگر ییٚتہِ تھٲیِو تُہۍ یاد چھُ، ژٕ کیٛاہ اَصلی طریٖقہٕ کار کیٛاہ چھُ، فارمیٹ کیٛاہ چھُ اَمیُک۔ کٲتِب سُنٛد ناو، یعنی یُس لیٹر لیکھان چھُ، تٔمِس کٲتِب سُنٛد پتہ، یعنی یُس لیٹر لیکھان چھُ، سُہ چھُ گۄڈٕنٮ۪تھ پَنُن پتہ دِوان۔ پتہ مطلب پَنُن ایڈرَس، بہٕ کَتہِ پٮ۪ٹھ، بہٕ چھُسا لال چوک پٮ۪ٹھ، بہٕ چھُسا اَتھواجنہِ پٮ۪ٹھ، بہٕ چھُسا سوپرٕ پٮ۪ٹھ، کَتہِ پٮ۪ٹھ چھُس لیکھان تَمہِ پَتہٕ۔ تٔتھۍ بۄنہٕ کَنٮ۪ن چھِ پَتہٕ سُہ تٲریٖخ لیکھان زِ تَمہِ دۄہ کیٛاہ تٲریٖخ چھِ، ییٚمہِ دۄہ یہِ لیٹر لیکھان چھِ۔ اَمہِ پَتہٕ چھُ اَمیُک دوٚیِم حِصہٕ یِوان، پَتہٕ چھُ یوکُن پَہمَتھ یہِ لیکھان القاب۔ القاب گوٚو لقبُک جمع، یعنی کَمہِ ناوٕ سۭتۍ چھِ أمِس، اگر یہِ پننہِ بیٚنہِ چھِ لیکھان میٛٲنۍ بیٚنہِ جِگری، بٲیِس چھِ لیکھان میٛانہِ زِٹھۍ بایہِ یا ٹاٹھہِ بایہِ، پننِس دوستَس چھِ میٛانہِ یارٕ، کیٛاہ آسہِ، یا میٛانہِ ٹاٹھہِ بابہٕ صٲب۔ یہِ کٔمِس یہِ لیٹر لیکھان، یہِ چھُ میٹر کران، تَمہِ حساب چھُ یہِ پَنُن القاب تہِ ترٛاوان، یعنی لقب ترٛاوان۔ اَمہِ پَتہٕ گوٚو آداب، پَتہٕ چھِ سلام کران برٛونٛہہ کُن۔ سلام چھِ کران تیٚلہِ، ییٚلہِ یہِ مُسلمانَس سۭتۍ مُخٲطِب آسہِ، اگر یہِ غٲر مُسلِمَس سۭتۍ آسہِ، تیٚلہِ وَسہِ نمسکار یا آداب عرض کیٛاہ آسہِ۔ یہِ چھُ میٹر کران زِ تُہۍ کٔمِس سۭتۍ مُخٲطِب، تٔمۍ سُنٛد مذہب کیٛاہ چھُ یا تٔمِس سۭتۍ کِتھ پٲٹھۍ چھِو تُہۍ سلام دُعا کران۔ اَمہِ پَتہٕ چھُ ژوٗرِم نفسِ مضموٗن، یُس مین کنٹینٹ چھُ تۄہہِ، یعنی اَصٕل کَتھ کیٛاہ چھِ وَنٕنۍ۔ تہٕ سُہ چھِ أسۍ لیکھان پَتہٕ اَمِچ باڈی، یَتھ أسۍ وَنان چھِ۔ یہِ باڈی چھِ أسۍ لیکھان زِ اَصٕل کَتھ چھِ کیٛاہ وَنُن، مُدعا مقصد کیٛاہ۔ اَتھ اَسہِ کیٛاہ، اَسہِ چھا أمِس نصیحت کَرٕنۍ پنٛنِس بٲیِس، اَسہِ چھا مٲلِس پنٛنِس وَنُن زِ مےٚ چھِ یہِ پونٛسہٕ مۄکلیمٕتۍ، مےٚ سوز سا پونٛسہٕ، اَسہِ چھا دوستَس پَنُن وَنُن، ہے، أسۍ گژھو سٲلَس کُنہِ جایہِ، ژٕ روزِ تیار، بہٕ تہِ یِمَے۔ تہٕ یہِ چھِ نفسِ مضموٗن یِوان تَمی حساب لیکھنہٕ زِ اَسہِ کیٛاہ چھِ لیٹرِ ہُنٛد اَصلی مُدعا و مقصد۔ اَمہِ پَتہٕ یُس زَن اَمیُک پوٗنٛژِم قٕسٕم چھُ، یَتھ أسۍ وَنان چھِ، یُس زَن پوٗنٛژِم اَمیُک حِصہٕ چھُ، یہِ چھُ اختتامیہ، گوٚو یعنی کنکلوٗجن۔ ٲخرَس پٮ۪ٹھ چھُس بہٕ کنکلوٗڈ کران پَتہٕ، اَمیُک حِصہٕ اَنٛد کران زِ ییٚمہِ ساتہٕ مےٚ باڈی لیٚچھ، پَتہٕ چھُ مےٚ اَتھ اینٛڈ کَرُن، خٲتمہٕ کَرُن۔ تہٕ خٲتمہٕ ییٚمہِ ساتہٕ مےٚ کوٚر، اَمہِ پَتہٕ لیکھٕ بہٕ پَتہٕ ناو، پَنُن ناو، یعنی ناو تہٕ بیٚیہِ پَتہ، مکتوب الیہ، مُخٲطِب، تہٕ بیٚیہِ کٔمِس سۭتۍ چھُ مُخٲطِب، تٔمۍ سُنٛد ناو تہِ لیکھان، ٹھیٖک چھا؟ تہٕ یہِ چھُ پَرَن وول۔ تہٕ یِتھ پٲٹھۍ چھِ میٹر تھاوُن تۄہہِ یہِ کَتھ یاد زِ عام طور پر چھِ ژورَے حِصہٕ زانان اَمِکۍ، یِم زَن وٕچھان چھِ، پَتہ چھِ، القاب چھِ، آداب چھِ، نفسِ مضموٗن تہٕ بیٚیہِ چھِ وَنان اختتامیہ۔ تہٕ یہِ چھُنہٕ ضروٗری عام طور پر مانان أسۍ کینٛہہ، یِم باقٕے چیٖز تَلہٕ کَنہِ یُس زَن شیٚیِمہِ قٕسٕم چھِ۔ تہٕ مگر ژھۄٹٮ۪ن لفظن چھِ مےٚ یِتھ پٲٹھۍ تھاوُن یاد زِ یہِ چھُ اَکھ لیٹرُک اَکھ طریٖقہٕ لیکھنُک، ییٚمہِ ساتہٕ أسۍ لیٹر رایٹِنٛگ ہٕنٛز کَتھ چھِ کَران، یِم چھِ اَمِکۍ حِصہٕ۔ اَتھ پٮ۪ٹھ کٔر مےٚ کَتھ۔ تہٕ مےٚ چھِ وۄمید زِ تۄہہِ آسہِ سَمٕجھ آمُت۔ تہٕ وۄنۍ چھُ ضروٗری یہِ کَتھ زِ اَمِکۍ سیمپل چھِ تۄہہِ ہاوٕنۍ زِ کِتھ پٲٹھۍ چھِ یِوان لیٹر لیکھنہٕ۔ مےٚ چھِ وۄمید یِہے زِ تُہۍ بٔرِو یَتھ چَنلہِ لول۔ تہٕ یِنہٕ والٮ۪ن ویٖڈیوَن منٛز دِمہٕ بہٕ اَمِکۍ سیمپلز تہِ کینٛہہ، بہٕ ہاوٕ کینٛہہ لیٹر تہِ، یِم زَن لیکھنہٕ آسَن آمژٕ، فارمل لیٹرز، اِنفارمل تہِ، یعنی یَتھ منٛز ترٛٮ۪نوَے یِم قٕسٕم آسَن ہاونہٕ آمٕتۍ زِ کِتھ پٲٹھۍ چھِ ذٲتی لیٹر یِوان لیکھنہٕ، ذٲتی چِٹھۍ یِوان لیکھنہٕ، تُجٲرتی چِٹھۍ کِتھ پٲٹھۍ چھِ یِوان لیکھنہٕ، تہٕ ترٛیٚیِم قٕسٕم یُس زَن اَمیُک چھُ دفتری چِٹھۍ، سُہ کِتھ پٲٹھۍ چھِ یِوان لیکھنہٕ، تَمیُک ہاوٕ بہٕ سیمپلز کینٛہہ، کَرٕ بہٕ ڈِسکس۔ أزکِس لیکچرس منٛز گوٚو یُتُے، تہٕ بیٛاکھ اَکھ نوٚو لیکچر ہیٚتھ گژھِ سَپدِ تۄہہِ سۭتۍ اِنشاءاللہ جلد مُلاقات۔ توٚتام تُہۍ تہِ أسۍ خۄدایَس حوالہٕ۔